ظُلُم کوٚرُم پٲنۍ پانس، گرِ پٮ۪ٹھ آوُس گُپن گانس۔ ظُلُم کوٚرُم پٲنۍ پانس، گرِ پٮ۪ٹھ آوُس گُپن گانس۔ وَن ٹٲٹھۍ صٲبا۔ ژےٚ کیٛاہ لوگُتھ اَتٮ۪ن گٮ۪وُن؟ بہٕ اوسُس یِم بانہٕ زٕ چھلان۔ اَدٕ کر جلدی، ژےٚ ووتُے گنٹہٕ أتنٕے۔ ییٚتہِ حظ ٲسۍ نا واریاہ بانہٕ، ٹایم چھُ لگنٕے اَوَے۔ اَدٕ کر جلدی، گاسہٕ تہِ چھُ اَنُن۔ اَدٕ سا، یہِ کیٛاہ آوُس، آوُس۔ وَن سا ٹٲٹھۍ صٲبا۔ ژٕ کیٛازِ چھُکھ گنٹہٕ ژۄمبرا اَتٮ۪ن دِوان؟ ٹاٹھیا، بانہٕ ٲسۍ واریاہ اَتٮ۪س نا، یِمَے اوسُس چھلان۔ نو، ییٚتہِ چھُے نا گاسہٕ چھُے نا اَنُن، گاو کیٛاہ ترٛایَکھ؟ ٹاٹھیا، ژےٚ دوٚپُے مےٚ اوترٕ تہِ، یہِ گاو ژھٕن نہٕ کٕنِتھ۔ أسۍ وَنو ژھاوٕج، تٔمِس چھِ لیزَس زٕ لِفاف دِنۍ دۄہَس، دۄدَس 6 کِلوٗ دِنۍ۔ تو بدبختا، بیوقوٗفا۔ وۄنۍ آیہِ ہٮ۪م ژٕ بِچارٕ ییٚتہِ ہیٚچھناونہِ۔ او ٹاٹھیا، تُہۍ چھِو مےٚ زیادٕ ظُلُم کران۔ اب بٕے ہوت گژھا گاسہٕ اننہِ، مےٚ خانٛدارِنۍ چھِ، سۄ چھِ خٲلی آسان چکرن پٮ۪ٹھ۔ تیٚلہِ کیٛاہ کرِ؟ سۄ وۄنۍ لۄکٕٹ چھِ۔ ژٕ گرِ پٮ۪ٹھٕ چھُکھ، کرکھ نا کٲم؟ وۄتھ گژھ ییٚتٮ۪ن دفع نیر، گژھ، گژھ دفع، گژھ دفع۔ وَل سا وۄنۍ اَنو گُپنَن کیُتھ گاسہٕ بوٚدُے۔ میٲنِس قٕسمَتَس چھِ یِہوٚے کھکھٕڑ لیکھِتھ۔ یہِ گٔژھ ترٛٹھ پیٚنۍ تِمَن، یِمو بہٕ یور گَرِ پٮ۪ٹھ سوٗزُس۔ وَل سا وۄنۍ۔ ہاے میانہِ پاک پروردگارا۔ اوے، موٗدُس۔ قہر گوم صُبحٕے پٮ۪ٹھ۔ گاسَس 27 لٲے لوٗنِم۔ ہٮ۪کتہِ رَس روٗزٕم نہٕ۔ وۄنۍ ہے ترٛیشہِ دامٕے دیٖہَم کانٛہہ۔ گۄڈٕ چھِ یِم، کیٛاہ وَنہٕ بہٕ، یِم چھِ ظٲلِم سٮ۪ٹھاہ۔ ترٛیشہِ دام اگر منٛگہوکھ، تَتھ تہِ ژھٕنٮ۪م کٔڑِتھ ییٚمہِ گَرٕ منٛز۔ وَل سا وۄنۍ، میٛانہِ خۄدایا، میون سبب کر کینٛہہ۔ اے، اے۔ خۄدایا، قیامتہِ ترٛٹھ گٔیَم، موٗدُس۔ ہاے خۄدایا۔ تۄہہِ موجہِ، تۄہہِ موجہِ، تۄہہِ چایہِ دام اَن تہٕ۔ تو ییٚتہِ ناو چھے نہٕ، سا ترٛاوٕے أسۍ گُپنَن۔ تۄہہِ موجہِ چایہِ دامَے۔ تو ییٚتہِ ناو چھے، سا ترٛاوٕے گُپنَن، آسان چھُکھ دربدر خبر کَتہِ۔ تۄہہِ موجہِ بَے، تۄہے ترٛٹھ اوسیو والان، گاسہٕ اوسُس لونان، بہٕ کَتہِ دربدر اوسُس؟ اوے خۄدایا۔ اوے۔ اوے۔ تو داندا۔ اوے۔ وُچھ موٗد کیٛاہ چھُ أمۍ لوگمُت۔ اوے۔ او داندا۔ وَنہٕ ٹاٹھیا۔ نو زَنَے چھُتھ شراب چوٚمُت۔ نو تُہۍ نے ترٛیشہِ دام چھِو دِوان، تُہۍ دیٖوا شراب؟ نو شراب ترٛٹھ پیٚیہِ یا، ژےٚ چھُے یا شرابٕے چیوٚن۔ اوے۔ وۄتھان یِم پَلو چھٔلِتھ۔ تو نار لوٚگ یا یِمن پَلوَن۔ بہٕ ہا چھُس صُبحن گوٚمُت گاسہٕ لوننہِ۔ مےٚ ہا لوٗنۍ گاسَس 25 لٲے۔ وۄنۍ آیاوُس اورٕ، چانہِ خانٛدارنہِ دَپیٛاو مےٚ دِ تۄہہِ چایہِ دام۔ دوٚپُن، سۄ ترٛٲوٕے اَسہِ گُپنَن۔ مےٚ بَنووُ تۄہہِ گُپنہٕ سٕنٛدِ کھۄتہٕ بَتَر۔ نو، اوے۔ اَصٕلَے کوٚرہے۔ اوے۔ یارٕ میٛانہِ، ژٕ چھُکھ ییٚتہِ گَرِ پٮ۪ٹھُک۔ اوے۔ بوٗزتھا؟ اوے۔ گَرِ پٮ۪ٹھُک مطلب گوٚو، ژٕ چھُکھ طلبہٕ مٔہنیوٗ۔ یوٚتام نہٕ ژےٚ کٲم کٔرۍ کٔرۍ زُو کَڑَے بہٕ، توٚتام ترٛاوتھا یَلہٕ؟ تٔمۍ چانہِ کورے دوٚپ تَمہِ دۄہ، دوٚپُن، ژٕ کَرٮ۪کھ سٲنِس گَرَس منٛز عٲش۔ یہِ ووٚننُے نہٕ میٛٲنۍ موج چھے لٲش، ییٚمۍ نہٕ مےٚ چایہِ دام دیُت۔ اے، ترٛٹھ چھے۔ اوے۔ صرف کھیٚیہِ ہاکھ بَتہٕ، ییٚتہِ مۄکلووُتھ توٚملٕے مۄکلووُتھ۔ کُس جوان اوسُس بہٕ، اَلہٕ ہَٹ گٔیَم یَتھ گَرَس منٛز، اَلہٕ ہَٹ۔ نو، ژےٚ ہا کَڑَے بہٕ زُو، زُو کَڑَے۔ وۄتھ، اَن یِم پَلو چھٔلِتھ۔ وۄتھ، گژھ ہے دفع۔ اوے۔ صرف کھیٚیہِ ہا بَتہٕ، یِمَن چھُ وَلَے بٲلیے۔ گَرِ پٮ۪ٹھ گژھو، پَتہٕ کَرو اَتہِ راج۔ نو، تۄہہِ ژےٚ بہٕ فِکرِ تارَے۔ گَرِ پٮ۪ٹھ گژھُن چھا سہل؟ اَسہِ چھِ وۄمید تۄہہِ آسِوٕ سون یہِ ویٖڈیو پسنٛد آمُت۔ اگر تُہۍ یژھان چھِو یِتھی یِتھی ویٖڈیو وٕچھِنۍ، تیٚلہِ کٔرِو سٲنۍ یہِ چینل سبسکرایب، بیٚیہِ کٔرِو یہِ ویٖڈیو شیئر۔ تہٕ بیٚیہِ چھِ أسۍ ایم کران ییٚمہِ ویٖڈیو خٲطرٕ گژھن اَسہِ 3000 لایکہٕ یِنۍ۔ السلام علیکم۔